سٕے، یہِ چھُ مےٚ تگان وَنٕنۍ یِتھ پٲٹھۍ۔ یہِ تَگہِ نہٕ بیٚیِس۔ وُچھان تسُنٛد شجاعت 725 لَچھ۔ تَمہِ دَمہٕ نیران تیز شیر دَمو، تَمہِ دَمہٕ۔ وُچھان تسُنٛد شجاعت، لرزان 725 لَچھ۔ تَمہِ دَمہٕ نیران۔ لیکھان کرِ اِشارٕ دِل دِلس خیزا، سۄ پننہِ رستہٕ خیزا، سۄ پننہِ کرِ اِشارٕ دِل دِلس مُبٲرِزِ فلک گژھِ زیرِ سموٗم۔ مُبٲرِزِ فلک گژھِ۔ کرِ اِشارٕ دِل دِلس خیزا، سۄ پننہِ رستہٕ خیزا۔ کرِ اِشارٕ دِل دِلس۔ مُبٲرِزِ فلک گژھِ زیرِ سموٗم۔ مُبٲرِزِ فلک۔ دَپان، یہِ چھُ ضروٗری۔ أمِس یہِ، یُس یہِ گُرۍ سوار آسہِ، أمِس چھُ اَمیُک یہِ چھانٛٹہٕ اَتھَس کٮ۪تھ آسان۔ اگر اِشارٕ کوٚر مولاہَن أمِس، یہِ گژھِ رَس یَتھ منٛز۔ یہِ چھُ کَتھ اندازَس منٛز وَنان، تمام فلکن یی پھیٖرِتھ، یعنی أمۍ سٕنٛدٮ۪ن یِمن پاین تل گژھن سٲری چیٖز أکسٕے دمس منٛز۔ صلوات۔ کرِ شاد دُلس خیزار۔ زیادٕ گُرِس کران سُہ۔ سپنۍ رستہٕ خیزا کرے شاد دُل دُل۔ مُبٲرِز فلک۔ شوکتی دبدبۂ شاہ۔ ترٛےٚ ؤنِو عالمگیٖرا، عالمگیٖرا۔ شوکتی شاہ، عالمگیٖرا، عالمگیٖرا۔ پھُٹران اَکہِ ورزشہِ ڈرِ خیبر اعجازیہ تِژھ ہاوِ۔ پھُٹرُن اَکے ورزشہِ ڈرِ خیبر اعجازیہ تِژھ ہاوِ۔ لیکھان سۄ کُشتی مرحب زانہِ روح الامیٖنا، سۄ کُشتی مرحب۔ دمو۔ اتھ مِلوُن تس۔ ییٚلہِ زٕ نفر چھِ دَب کران یا لڑٲے کران، کانٛہہ چھُ یِوان یِمن رَٹہٕ رَٹہٕ کرنہِ، تھپھ کرنہِ۔ اَمہِ سۭتۍ چھِ فِکرِ تران، ہُمِس کوتاہ چھُ طاقت۔ ہاں؟ صلوات۔ جبریٖلس دوٚپُکھ، یہِ ہسا ترٛاو یہِ دَب، مرحبس، مرحب۔ گۄڈٕ روٚٹ مولاہنٕے ضرب۔ یہِ ہسا ترٛاوِ مرحب سرس ضرب مولاہس۔ مگر نہ من أمِس دِن بازوَن کر سا ژٕ ہیوٚر کُن تھپھ۔ یعنی اتھ رَٹ زور۔ یہِ زانہِ سُے ہُمۍ سُنٛد ہُہ ضرب تہٕ ییٚمۍ سُنٛد یہِ۔ یی وَنان صلوات۔ ییٚلہِ زٕ پہلوان دَب کرن، یِمن یی پانس سُے پہلوان یُس یِمن چھُٹہٕ واپس۔ ہُہ کیٛاہ کرِ؟ سُہ آسہِ دَپان، بہٕ ژَلہٕ ہا کُنہِ کِنۍ حظ، وۄنۍ نہ۔ آ، ییٚمہِ ساتہٕ کٲنٛسہِ نَستہِ یِوان چھُ، موٗکِس چھُ دِوان پھۄش پھۄش۔ یَتھ منٛز گوٚو صلوات۔ سۄ کُشتی مرحب زٲنۍ، سۄ رَٹہٕ رَٹہٕ کَرٕنۍ، ہا؟ سۄ کُشتی مرحب زٲنۍ روح الامیٖنا، سۄ کُشتی مرحب۔ چھا کٲنٛسہِ دَمو اَتھ مِلوُن تَس۔ کمال کوٚروٕ تۄہہِ، ہاں؟ بہٕ چھُس تھوٚکمُت۔ موہِبو، آز دۄہس ٲسۍ پران ترٛٮ۪ن ترٛیٚیہِ پھِرِ پیٚیہِ پرُن۔ سۄ کُشتی مرحب زٲنۍ روح الامیٖنا۔ سۄ کُشتی مرحب۔ اَتھ مِلوُن تَس۔ اما چھُ فخر شاہس ہیوٗ شاگرد آسُن حضرتس۔ چھُ فخر شاہس ہیوٗ شاگرد۔ تِمنٕے سُہ پنُن جان۔ اگر یتھ منٛز گژھِ بڑٕ ہُنر آسُن، اتھ منٛز گژھِ بڑٕ کسب آسُن۔ اگر ییٚمہِ ساتہٕ دۄن نفرن چھِ اکھ چیٖز آسان اتھس کٮ۪تھ، ہورٕ تہِ آسہِ تٲزیان، یورٕ تہِ آسہِ، مگر ہُمِس تہِ چھُ لایُن۔ گۄڈٕ کَس لایُن؟ اَمیُک مطلب، یُس یہِ اصلی کِتھ پٲٹھۍ گژھِ یہِ کمزور یہِ پہلوان، أمِس کَتھ چھُ لایُن؟ ؤنِو کانٛہہ۔ نہ، میون غرض چھُ، اگر أمِس ٹاس لایُن چھُ، کَتٮ۪ن لایَس؟ پتہٕ کَس سۭتۍ کَرِ دَب ییٚمہِ؟ أمِس چھُ گۄڈٕ لایُن یَتھ۔ یِم ہُنرٕ، یِم کسب ہیٚچھنوو گۄڈَے جناب محمد رسول اللہ۔ یِم سٲری ہُنر ہٲوۍنَس کِتھ پٲٹھۍ کیٛاہ، کِتھ پٲٹھۍ ٲسۍ یہِ جہاد کران، خۄدا سُنٛد رضا حٲصِل کران۔ کُس چھُس ہاوان؟ نبی تاجدار صلی اللہ علیہ وسلم۔ اَمو چھُ فخر شاہس ہیوٗ شاگرد آسُن حضرتس آسُن۔ ہیٚچھنوو سٲرۍ فن مولوِنٕے سُہ پنُن جان۔ ہیوٚتُن نہٕ حضرتس سِوا آرام ساتس دپہِ معراج سۭتۍ اوسُم رسول سبحان اکھ دمن جدا۔ ہیوٚتُن نہٕ حضرتس سِوا ساتس آرام۔ دپہِ معراج سۭتۍ اوسُم رسول سبحان اکھ دمن جدا۔ سہولت وٕچھتہٕ ضربتس تُہنٛدِ۔ یِم نٲنی گرجان ٲسۍ پہلوان عثمان۔ الہی خدایا، اتھ خدایت مجلس سوز پنٕنۍ رحمت۔ آمین۔ تُہۍ چھِوا ٹھیٖک؟ تُہۍ کتہِ چھِو منٛگان؟ خدایا، یتھ مجلس سوز پنٕنۍ رحمت۔ آمین۔ مجلس کرُن مجلس بابرکت۔ آمین۔ مجلس کرُن مجلس نورانی۔ آمین۔ مجلس کرُن مجلس رحمانی۔ آمین۔ خدایا، یہِ یتھ پٮ۪ٹھ یہِ ودُن ہیوٚت، 13 جمیٖد الاول پٮ۪ٹھ یہِ کٔرۍ زِ قبوٗل۔ آمین۔ یتھ کٔرۍ زِ حجابات عطا۔ آمین۔ اگر یتھ مرثین منٛز، یتھ تعزیہ دٲری منٛز سہو خطا آسہِ گوٚمُت، خدایو، تتھ کٔرۍ زِ درگُزر۔ آمین۔ روضی تھٲیزن حضرت زہرا۔ آمین۔ خدایا، تسُنٛد شفاعت کٔرۍ زِ نصیب۔ آمین۔ وتہِ وتہِ چھِ بیمارو بیمار دار۔ خدایا، کُنہِ مریض بیمارن بخش شفا۔ آمین۔ اگر یتھ علاقس منٛز، یتھ گامس منٛز کانٛہہ بیمارا، بیمار دارا، حضرت زہرا گٔے تِہُنٛد درمان، خدایا، تسٕنٛدِس دٲدِس کر دوا۔ آمین۔ اسہِ چھُ ذٲکِر اکھ بیمار، خدایا، تسٕنٛدِس دٲدِس تہِ کر دوا۔ آمین۔ یہِ جماعت رچھُن آزار بلا۔ آمین۔ یہِ علاقہٕ کرُن آباد۔ آمین۔ گام کرُن آباد۔ آمین۔ یِمو التماس دعا کوٚر، تِہنٛدۍ حاجات کر روا۔ آمین۔ چانٮ۪ن مُہِمن کر آسان۔ آمین۔ سانٮ۪ن گۄناہن کر گُزران۔ آمین۔ پرٛٮ۪تھ کوٗرہ کرُن بجا تہٕ آباد۔ آمین۔ کورِ نکھ ول نِکس وگ کر مہیا۔ آمین۔ یِمن اولاد تِمن کر اولاد عطا۔ آمین۔ یِمن اولاد تِم رٔچھُکھ آزار بلا۔ آمین۔ سٲنۍ اموات اسلاف کرُکھ داخل جنت۔ آمین۔ یِہنٛدۍ أسۍ فاتحہ کُل تِم کرُکھ داخل جنت۔ آمین۔ وادِ گام کرُن داخل جنت۔ آمین۔ تازٕ میت کرُکھ داخل جنت۔ آمین۔ وارثین ذاکرین مصنفین پشکار پیشکار مدوین دوزار زیر کار تِم کرُکھ داخل جنت۔ آمین۔ آقا مرحومان مولوی مرحومان کرُکھ داخل جنت۔ آمین۔ یِمن نہٕ کانٛہہ فاتحہ کُل خدایا تِم چھِ درٛامٕتۍ تِم کرُکھ داخل جنت۔ آمین۔ سارنٕے ہٕنٛز قبر کر پُرنوٗر۔ آمین۔ سارنٕے ہٕنٛدۍ روح کر مسرور۔ آمین۔ محمد آل محمد صلوات۔ اللهم صل على محمد وآل محمد۔ معجزہ گژھان پٲدٕ دِلاوری۔ تُہۍ ؤنِو کاسو جوان محبت۔ جوان محبت گژھان پٲدٕ دِلاوری۔ جوان محبتُک شاہ سُنٛد گرٕ۔ لالہٕ وِتھ ؤنۍ زِ تَگیو تہٕ تَگیو، ہاں، تہٕ مےٚ چھَنہٕ یَکھتا کینٛہہ۔ دعا اَکہِ پیغمبر آیو۔ یا ؤنِو تُہۍ ٲسٕے۔ شاہ سُنٛد گرٕ۔ ؤنِو بیٚیہِ، أمۍ ہا چیٚیہِ زٕ ترٛےٚ گِلاس ترٛیش۔ دعا اَکہِ پیغمبر۔ اَتھ منٛز چھا کیٛاہ؟ شاہ سُنٛد گرٕ۔ فرمایس مختارو، رسول مختارو۔ فرمایس رسول مختارو۔ یا علی قوی چون ولا آیو، چٲنِس شانس آیہِ۔ طول قدم نبیَن ہٕنٛدۍ، طول قدم نبیَن ہٕنٛدۍ تاجدٲری۔ طول قدم نبیَن ہٕنٛدۍ گٔے نیران۔ کٔرِو وۄنۍ زِ بنی نجاری، روٗدوٕ یاد؟ گٔے نیران، وٲتۍ قبرستانَے بنی۔ گٔے نیران وٲتۍ قبرستانَے بنی۔ گٔے نیران، مےٚ یَتَس کُن تھٲیزِ نظر۔ گٔے نیران وٲتۍ قبرستانَے بنی۔ طول قدم نبیَن ہٕنٛدۍ تاجدٲری۔ گٔے نیران وٲتۍ قبرستانَے بنی۔ وٕچھ اَکہِ اَندٕ دٔریٖچا وَہہ گژھان۔ عالی دَب دیٖزِ جنابِ عالی۔ جنابِ۔ وٕچھ اَکہِ کَنہِ دٔریٖچا وَہہ گژھان جنابِ عالی۔ اتھ قبرستانس چھُو تۄہہِ فِکرِ تران۔ گوٚو دعا کہِ، یعنی طول قدم نبیَن ہٕنٛدۍ تاجدٲری گٔے نیران وٲتۍ قبرستانَے بنی۔ وٕچھ اَکہِ کَنہِ دٔریٖچا، یعنی دٲر وَہہ گژھان اَتھ قبرستانَس۔ وٕچھان نبی تاجدار صلی اللہ علیہ وسلم۔ مولا سۭتۍ۔ وٕچھ کوہا دوٗرِ سفید دایہِ سٕنٛدۍ مۄختاری۔ تَمہِ 6000 وٲنٛسہِ آز دوٗری۔ تَمہِ 6000 وٲنٛسہِ۔ اَمہِ دٔریٖچ کَنہِ، اَمہِ دارِ کِنۍ آس، وٕچھ کوہا دوٗرِ سفید رسول مختار صلی اللہ علیہ وسلم۔ نظرہ کران نبی، تَمہِ 6000 وٲنٛسہِ، یعنی اوٚتام لَگہِ 6000 ؤری۔ مگر نبی یتھ نعت دی، سُہ چھُ یِوان۔ صلوات۔ تتھ پٮ۪ٹھ کُلس سایہِ ترٛٲوِتھ سارسٕے پٮ۪ٹھ خۄشحٲلی أنۍنس خۄشحٲلی۔ أمۍ کوٚر سٲرسٕے کوہس پٮ۪ٹھ سایہِ۔ تتھ تال، یعنی یُتھُے اَتھ ناد دیُت نہ کوٚرُس، اَتھ پٮ۪ٹھ کُلا، أمۍ کوٚرمُت سٲرسٕے سایہِ۔ تتھ کُلِس تال وۄتھرمُت سجادہ۔ ؤنِو وۄنۍ نماز گُزٲری، دۄیہِ سُنٛد نماز گُزٲری۔ تتھ تال وۄتھرمُت سجادہ، نماز گُزٲری، دۄیہِ سُنٛد نماز گُزٲری۔ سجاد کیٛاہ کران؟ کران عبادت کردگار، زار زٲری اوس ودان۔ جملہٕ ونان، جملہٕ ونانی۔ کران عبادت کردگار، زار زاری ودان زار۔ پران لا الہ الا اللہ، پران لا الہ الا اللہ، دپان شوٗبی ذوالجلالی، ژےٚ ذوالجلال۔ فرموو تتھ کُلِس حضرتن، یِم یِم أنٛدۍ أنٛدۍ چھِو، ؤنِو مےٚ سۭتۍ، نوٗن کھناوکھ بہٕ ژھۄپہٕ۔ بہٕ تۄہہِ کوٗتاہ طاقت چھُ۔ یہِ چھُو تھکھ کڑنہِ آمٕتۍ۔ تُہۍ نا لنجن۔ تُہۍ نا لنجن، تُہۍ نا لنجن۔ تُہۍ ؤنِو مےٚ سۭتۍ۔ فرموو تتھ کُلِس حضرتن، ؤنِو عٲلی تبٲری۔ عٲلی تبٲری۔ ؤنِو بیٚیہِ تُہۍ۔ کیٛاہ حسن علی کاکا؟ ییٚتہِ ژےٚ لُکس 800 منٛز پٔرِتھ یہِ مرثی، یہِ سُہ گٔیی نہٕ۔ فرموو تتھ کُلِس حضرتن، ؤنِو تُہۍ مےٚ سۭتۍ عٲلی تبٲری۔ علی تبا۔ کیٛاہ وَنان اَتھ کُلِس نبی؟ کوتاہ کال تُہۍ ہٮ۪وان یِمَن وضوٗ، یَتھ جایہِ ہٮ۪تھ قرٲری، یَتھ جایہِ ہٮ۪تھ۔ کوتاہ کال ووت میٲنِس علیَس یَتھ جایہِ ہٮ۪تھ۔ کوتاہ کال ووت میٲنِس علیَس یَتھ جایہِ ہٮ۪تھ قرٲری۔ یہِ ہٮ۪تھ کھیوٚو تۄہہِ، یِہوٚے زُو چھُو تۄہہِ۔ کوتاہ تُہۍ ہٮ۪وان چھِو ووٚنمُت وَسِو مےٚ وۄنۍ۔ روٗدوا یاد؟ کوتاہ کال محی الدیٖنا ژےٚ دۄیہِ لَٹہِ کھیوٚو بنٛد۔ کوتاہ کال ووت میٲنِس علیَس یَتھ جایہِ ہٮ۪تھ قرٲری، یَتھ جایہِ ہٮ۪تھ قرٲری۔ کوتاہ کال ووت میٲنِس علیَس یَتھ جایہِ۔ خوٗن پھَشی زبٲنۍ کر سلام یا نبی حالی بکرمو فرموو تتھ کُلِس حضرت علی تباری، کوتاہ کال ووت میٲنِس علیَس یَتھ جایہِ ہٮ۪تھ۔ وۄنۍ زوٗن مےٚ۔ کوتاہ کال ووت میٲنِس علیَس یہِ ہٮ۪تھ قرٲری ہٮ۪تھ ؤنۍزِ یَتھ جایہِ۔ خوٗن پھَشی زبٲنۍ کر سلام علی یا نبی بکرمو۔ فرمونس وَن کوتاہ کال ووت أمِس یہِ سجدٕ؟ نہ، یہِ چھُ سجدس پٮ۪ٹھ، سجدس پٮ۪ٹھ کوتاہ کال؟ یعنی کُلِس وَنان نبی۔ عرض کر یا نبی، ییٚمۍ چھُ ووٚنمُت 40,000، ییٚمۍ چھُ ووٚنمُت چھُ 40,000 وٲنٛسہِ پتہٕ أکِس ستارس انوٲری کھسنس یِوان انوٲری۔ چھُ 40,000 وٲنٛسہِ پتہٕ أکِس ستارس انوٲری، مےٚ پرٛٲرۍزِ، کھسنس یِوان انوٲری۔ یا نبی، أکِس ساس وُہٕرۍ۔ اما مےٚ وُچھ 40,000 پھیٖرۍ۔ کُل وَنان، ہا؟ اما مےٚ وُچھ 40,000 پھیٖرۍ حُکمِ باری کھسان بہٕ فاقے۔ 40,000 وٲنٛسہِ پتہٕ أکِس ستارس کھسنس یِوان انوٲری۔ 40,000 پھیٖرۍ وُچھُم کھسان بہٕ حُکمِ بٲری۔ تنہٕ بو شاہ، دینُک شاہ، نماز پران، اَمے حالی وُچھُم اَمے حالی۔ نبی صلی اللہ علیہ وسلم أتی، أمۍ ووٚن چھُ 40,000 پھیٖرۍ وٲنٛسہِ پتہٕ أکِس ستارس کھسنس یِوان انوٲری، 40,000 پھیٖرۍ وُچھُم کھسان بہٕ حُکمِ بٲری۔ تنہٕ بو شاہ، دینُک شاہ، نماز پران وُچھُم اَمے۔ تانۍ گوٚو صدا نبی، یا نبی۔ تُہۍ ؤنۍزیو نذیرا، وُچھ بشیرُن۔ غٲبی صدا گوٚو، تانۍ گوٚو صدا نبی، یعنی یا نبی۔ وُچھ مصنفس کیٛاہ کمال۔ تانۍ گوٚو صدا نبی، غٲبی صدا، تانۍ گوٚو صدا نبی، یا نبی۔ یہِ چھُنا أتھۍ خیالس، چھُنا کُل کتھ کران۔ تانۍ گوٚو صدا نبی، یا نبی، وُچھ بشیرُن۔ یہِ در چھُ اَتھ دوٚیمِس، یَتھ۔ وُچھ بشیرُن۔ وُچھن 70,000 شہر۔ امی دٔریٖج منٛز۔ وُچھن 70,000 شہر، پرٛٮ۪تھ شہرس درازیا تیٖژاہ۔ وبشيرا ونذيرا۔ بہٕ چھُس 70,000 شہر، پرٛٮ۪تھ شہرس تیٖژاہ درٕ۔ کوتاہ؟ شہر دوٗر 6,000، 6,000۔ ہاں؟ بہٕ چھُس نا وَنان یہِ، تَمہِ 6,000 وٲنٛسہِ ٲس دوٗری۔ وٕچھِن 70,000 شہر، شہر کوتاہ شہرس نِش دوٗر؟ 6,000۔ وٕچھان۔ بیٚیہِ وٕچھِن 70,000 مسجد، پرٛٮ۪تھ مسجدہ۔ 70,000 مسجد، پرٛٮ۪تھ مسجدہ۔ 70,000 مسجد۔ وٕچھِن 70,000 مسجد، پرٛٮ۪تھ مسجدہ، پرٛٮ۪تھ مسجدہ۔ عالما وٕچھ رسول اکرم۔ عالما وٕچھ رسول۔ 70,000 مسجد، پرٛٮ۪تھ مسجدہ۔ عالما وٕچھ رسول۔ بیٚیہِ وٕچھِن 70,000 محراب، پرٛٮ۪تھ محرابس 70,000 محراب، پرٛٮ۪تھ۔ ؤنِو نا، نماز پران شاہ قبلۂ عالم۔ نماز پران شاہ قبلۂ۔ مولا شفیع چھِ مولا۔ سٲنۍ حاجات کر روا۔ آمین۔ سانٮ۪ن مشکلات کٮ۪ن کر آسان۔ آمین۔ بیمارن شفا۔ آمین۔ بیٚیہِ وٕچھِن 70,000 محراب، پرٛٮ۪تھ محرابس، پرٛٮ۪تھ۔ نماز پران شاہ قبلۂ عالم۔ نماز پران شاہ قبلۂ۔ کٔرنو قبول۔ مصنف ونان، اما چھُم پھیران مقدر تقدیرا، کران کیٛاہ چھُ تقدیر؟ چھُنہٕ پھیران مقدر۔ کران کیٛاہ چھُ تاخیر؟ چھُنہٕ پھیران مقدر، کران کیٛاہ چھُ تاخیر؟ مرگ مول والا خلقو، مرگ بے کس کران گُزارو۔ چھُنہٕ پھیران مقدر، کران کیٛاہ چھُ اما تس شاہس دیُت سر پرگار۔ بوزیا، یہِ دُنیا چھُ کیٛاہ؟ کٔڑِو گامَے نَرِ نٮ۪بر۔ شاہس کیُتھ ژھل کوٚر مرگس۔ نہ بدرٕچ باغ دیوان۔ بوزیا، یہِ دُنیا چھُ کیٛاہ؟ شیرِ خۄدایَس کیُتھ ژھل کوٚر مرگس۔ یہِ دُنیا چھُ کیٛاہ؟ ماریو ییٚمۍ امرِ انتر سُے شاہ غضنفر۔ ماریو ییٚمۍ۔ ؤنِو نا ودان ودان، اور زیر کمو کمو کمو۔ سانٮ۪ن دادٮ۪ن کر دوا۔ اے اللہ، شیرِ خدا، اَتھ راتس آسہِ ہے وُچھان۔ بادشاہ واتہِ حسینٕنہِ قبرِ پٮ۪ٹھ۔ نہ چھا کانٛہہ جوانا؟ تھایا تاثیر۔ ؤنِو نا، ؤنِو، ؤنِو، کمو، کمو، کمو۔ مُصیٖبت، یہِ چھُ گۄڈٕ مظلوٗم۔ علی مرتضیٰ۔ خدایا، چھا کانٛہہ بٮ۪مار دارا؟ یقیٖن کرِ میون دود ژَلہِ، مگر پننہِ جایہِ یہِ حرکتس منٛز۔ ترٛےٚ سفیدو ووٚن محمد عمر۔ کیٛاہ اوس کران؟ دپان سُے شاہ صُبحس تہٕ شامس جنابس وتہِ ہے۔ صُبحس تہٕ شامس جنابس وتہِ ہے۔ روٚٹتھم۔ روٚٹ خلقس، بہٕ اَتہِ لوگُس۔ نبی دیوانہ۔ مگر دے اللہ کر دی شریف خدای۔ احبابو، ییٚلہِ ژےٚ مزار روٚٹتھم، لوٚگ سُہ خلقس، بہٕ اَتہِ لوگُس۔ میانہِ أمیٖر بایو، ییٚلہِ ژےٚ مزار روٚٹتھم، لوٚگ سُہ خلقس، بہٕ اَتہِ لوگُس۔ بیٛاکھ ظُلم کیٛاہ چھُس وَنان؟ گۄڈٕ فاطمہ زہرا۔ گۄڈٕ فاطمہ زہرا آمس رٔٹِتھ مازِ۔ چٲنۍ کوٗر کٔڑٕکھ۔ کٔڑٕکھ فاطمہ زہرا آمس رٔٹِتھ مازِ۔ ترٛٲوٕس پتہٕ پتہٕ حسنن کیٛاہ کٔرِتھ جامن؟ حقا کوئی مولا۔ ودان کٔرِتھ۔ یِمن ناو چھِ وَنان یِمن۔ فاطمہ زہرا آمس رٔٹِتھ مازِ۔ پتہٕ پتہٕ حسنن ودان جامن کٔرِتھ۔ دپان، یہِ وَنان، مولا، پیغمبرس پرٛٮ۪تھ دۄہ۔ دۄہ اَکہِ کوثر کِس نیٖل آبس، وَنان کینٛہہ کٔرۍتو واریاہ بیان۔ سٲرۍ سَمَنے۔ لُکھ آے جمع کوٚت مسجد منٛز۔ مولا کینٛہہ ؤنِو۔ پرِ خطبہٕ حمدِ للہ شاہ رسالت مآبس۔ دَپہِ پیش تاو یَتھ دُنیاہَس منٛز۔ دُنیاہَن کَمَن کَمَن۔ یوٗتاہ ووت شیرِ خۄداے۔ وۄنۍ لُکو دوٚپُس، "ژٕ کیٛاہ چھُکھ وَنان؟" دوٚپنَکھ، "چھُم نہٕ، مےٚ چھُ نیرُن۔ یہِ چھُ ترٛوہُم مسلہٕ، ترٛوہُم ماہِ رمضان۔" دوٚپُکھ، "وۄنۍ نیرو۔" دوٚپُس، "ودان کیٛاہ چھُ؟" دوٚپُکھ، "یہِ دُنیا درٛاو نہٕ سون، درٛاو نہٕ کٲنٛسہِ۔ پیش کیٛاہ وۄنۍ یِہَن کَرُن؟" دوٚپنَکھ، "چھُم نہٕ پننہِ مرنُک لگان، یہِ دُنیا چھُ فٲنی سراے۔ چھُم پھیران گژھنم حسنان آباد۔" اَرٮ۪ن أکِس زہر آب، بیٚیِس یہِ چھُ یِہوٚے کھۄتہٕ کُس شیٖر خۄدا۔ دٔچھُن کُن پھیوٗر۔ اِمام حسنس ووٚنُن، "کٔژ دۄہ گٔے ییٚمہِ رٮ۪تٕکۍ؟" دوٚپنَس، "13۔" پھیوٗر کھووُر کُن حسین، وۄنۍ کٔژ دۄہ چھِ باقٕے؟ دوٚپنَس، 17۔ وۄنۍ چھا 17 دۄہ باقٕے؟ لُکھ چھِ زارپار کران، "مولا، أسۍ وَنوے پان مت وَتھ۔" دوٚپُن، "تُہۍ ؤنۍزیو نہٕ کٕہٕنۍ۔ یہِ چھُ مرثی رَژٕ سُمباے۔ ییٚمِس تیٖر دِنم توبدس، بہٕ لگس وٲری۔" مگر ییٚمِس کربلا ترٛاونہٕ باین موے موے۔ بلگس۔ ییٚمِس کربلا باین تہٕ گبرن ترٛاونم مول۔ اما بُہمایَن خلقو، پیٚیَم کورِ زینبس، پیٚیَم کورِ زینبس لاچٲری۔ پیٚیَم کورِ زینبس لاچٲری، پیٚیَس پھیرُن محکمن، اکھ پیٚیَس پھیرُن محکمن، بیٚیہِ کرٕنۍ بٮ۪مارس بٮ۪مار۔ اما سکیٖنہٕ سۭتۍ آسہِ أمِس آسنس نٲری زنجیٖرن۔ سورُے بس۔ دپان لیکھان مختال حمید بن مسلم روایتھا۔ زبر زیر کوٚرنم زبر۔ کوٚرنم زبر۔ کمہِ خبرِ مول ییٚلہِ نیٖکھ اہلِ بٲت کتن گٔے مٲلۍ؟ ٲسِکھ کران کتھ بٲتھ۔ دپان جناب زینبن کٔرۍ سٲری سوال، مگر پانس اوس نہٕ تگان کھسُن۔ کیازِ ییٚلہِ وٕنکیٚس کھسہِ ہے، سوال گژھِ ہے جناب زینب۔ حضرت عباس اوس ونان زامن، دپان اوسُس، بیٚنہِ تھاو یہِ پایہِ مُبارک۔ ییٚلہِ یہِ پایہِ مُبارک حضرت زینب تھایہِ، حضرت عباس کِس زانوس پٮ۪ٹھ اَتی اوس ووٚتھُس سوال۔ مگر ییٚلہِ سٲری کٔرِن سوال، اللہ چھُس پانس تگان کَتھ۔ اَتھ حضرت پٮ۪ٹھ کھٔژ، اگر بیٚنہِ کۭتیاہ تہِ بٲے آسن، یہِ چھَنہٕ یہِ پَنُن مُہِم سارنٕے باین وَنان۔ یہِ چھُ وَنان تٔمۍ سٕے یُس بوزٮ۪س۔ بیٚنہِ چھَنہٕ باین منٛز فرق کِہیٖنۍ آسان، مگر مُہِم چھَنہٕ سارنٕے وَنان۔ یُس یہِ بہٕ بوزِ، سُہ چھُ مالیُن یِوان أمِس وَنان۔ جناب زینب چھِ وٕچھان، دَپان، شاید یی عباس۔ ودان میون برعکس وٕچھان چھُکھ نا۔ مگر تِمو کیٛاہ کوٚر؟ زینبا، تھَس ژےٚ۔ یا زینبا، وۄنۍ چھُ یہِ دوٗر۔ تُلِو تُہۍ قدمو، اکھ اکھ جوان روزِ سِستان۔ مگر جناب زینب چھِ ناد دِوان عباسس۔ نا، حضرت عباس چھِ بدلہٕ گورِو سوال۔ یا زینب، شامُک سفر دوٗر۔ ژٕ کس پایس ژھانڈان چھکھ یا زینب؟ وۄنۍ چھُے دوٗر مُجرا کرُن، شام کُن پکُن، وۄنۍ چھُے دوٗر۔ کوٚرمُت۔ اوس ودان پرٛٮ۪تھ یتیٖما، مَرِ واے یتیٖما۔ یِمن چھُکھ کوٚرمُت۔